محمد مصطفیٰ صلی اللہ علیہ وسلم فرمایے کہِ اَپُز وَنُن، یہِ چھُ مُنٲفِق سٕنٛز عمل آسان، یہِ ہیٚکہِ نہٕ مُسلمان سٕنٛز عمل ٲسِتھ۔ اَپُز ییٚلہِ وَنہِ، یہِ چھُ مُنٲفِق وَنان، یہِ ہیٚکہِ نہٕ مُسلمان ؤنِتھ کِہیٖنۍ۔ اللهم صل على سيدنا محمد۔ وۄنۍ چھُنہٕ اسلام اَسہِ بیٚیہِ کُنہِ چیٖزُک مُطالبہٕ کران، وۄنۍ چھُنہٕ اسلام اَسہِ بیٚیہِ کُنہِ چیٖزٕچ ڈِمانڈ کران۔ لیکن مُسلمان گژھِ صُبحٲے بازر، أمۍ چھُ بازرس منٛز آسان اَپُز وَننُک مارکیٹ گرم کوٚرمُت۔ تجارت کرن وول چھُ صُبحٲے نیران تجارت کرنہِ، یہِ چھُ پنٕنۍ تجارت اَپُز ؤنۍ ؤنۍ شروٗع کران۔ پننِس کاروبارس منٛز دھوکہٕ بٲزی، خیانت دٲری، اَپُز ؤنۍ ؤنۍ چھُ یہِ مُسلمان رۄپیہِ 10 پننہِ کماوان۔ دُکاندار چھُ صُبحٲے دُکان یَلہٕ ترٛاوان، پننِس خریٖدارس سۭتۍ، پننِس کسٹمرس سۭتۍ اَپُز ؤنۍ ؤنۍ پننٮ۪ن رۄپین 10ن ہُنٛد نفع کماوان۔ مُسلمان، یہِ چھُنہٕ صرف دُکاندار یا تجارت کرن وول مُسلمان، یہِ ہر معاملس منٛز چھُ مُسلمان اَپُز، خیانت، دھوکہٕ بٲزی، وعدٕ خلٲفی، یہِ چھُ مُسلمان اندر وٕنکیٚنس یِوان لبنہٕ۔ محمد مصطفیٰ صلی اللہ علیہ وسلم فرمایے کہِ اَپُز وَنُن، یہِ چھُ مُنٲفِق سٕنٛز عمل آسان، یہِ ہیٚکہِ نہٕ مُسلمان سٕنٛز عمل ٲسِتھ۔ اَپُز ییٚلہِ وَنہِ، یہِ چھُ مُنٲفِق وَنان، یہِ ہیٚکہِ نہٕ مُسلمان ؤنِتھ کِہیٖنۍ۔ لیکن مُسلمانَس ییٚلہِ پَنُن روزگار بَڑاوُن چھُ آسان، لیکن روزگار بَڑاونہٕ برونٛٹھ چھُ آسان گۄڈٕنٮ۪تھ أمۍ سٕنٛز زبانہِ پٮ۪ٹھ اَپُز۔ مُسلمانَس ییٚلہِ پننہِ رۄپیہِ 10 کماوٕنۍ چھِ آسان، یہِ چھُ پننہِ رۄپیہِ 10 کماونَس منٛز گۄڈٕنٮ۪تھ دھوکہٕ بٲزی، خیانت دٲری، یِم چیٖز چھُ گۄڈٕنٮ۪تھٕے اَتھ منٛز کران۔ لیکن دین کی بات پھیلانا صدقہ جاریہ ہے۔ ثواب کی نیت سے ویڈیو کو شیئر ضرور کیجیے۔